المصلى ما يغشاه من رحمته لما رفع رأسه من السجود۔ صلوات۔ اللهم صل على محمد وآل محمد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خداوند کریم تھٲوِن اسہِ سارنٕے با صحت و با سلامت، اسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبت محمد و آل محمدس منٛز ٲسِن مزید تہٕ مزید اضافہٕ عطا۔ ییٚمہِ روزِ جمعہٕکۍ تہٕ ییٚمہِ ماہ مبارک رمضانٕکۍ تمام برکات، فیوضات تہٕ حسنات ٲسِن اسہِ سارنٕے نصیب۔ سجدس متعلق اوترٕ کوٚر رکوعس متعلق بیان، آز کرو نمازِ ہٕنٛدِس بیٚکِس جُزس یتھ ونان چھِ سجدہ۔ مولا الموحدین امیر المؤمنین علی ابن ابی طالب علیہ السلام چھُ فرماوان، لو یعلم المصلى ما یغشاہ من الرحمة لما رفع رأسه من السجود۔ اگر نماز پرن وٲلِس پاے لگہِ کہِ سجدٕ کرنس کۭژاہ چھِ اہمیت، اگر نماز پرن وٲلِس پاے لگہِ کہِ سجدٕ کرنس کۭژاہ چھِ اہمیت، اگر یہِ پاے لگہِ، زٕہٕنۍ تُلہِ نہٕ سجدٕ پٮ۪ٹھ سر تھوٚد۔ رکوع پتہٕ چھُ سجدٕ۔ یِتھ پٲٹھۍ مےٚ اوترٕ ووٚن کہِ رکوع چھُ اکھ بذات خود پانہٕ اکھ انڈیپینڈنٹ عبادت، یِتھے پٲٹھۍ چھُ سجدٕ تہِ بذات خود اکھ عبادت اکھ۔ تہٕ قرآن مجیدس منٛز چھُنہٕ نمازِ ہٕنٛدِس ناوس پٮ۪ٹھ کانٛہہ سورہ، سورہ نماز، سورہ صلوٰۃ چھنہٕ کِہیٖنۍ۔ رکوع کِس ناوس پٮ۪ٹھ تہِ چھنہٕ کٕہٕنۍ سورہ، مگر سجدٕ کِس ناوس پٮ۪ٹھ چھےٚ سورہ۔ سجدٕ چھُ یِوان ماننہٕ نمازِ ہُنٛد کلائمیکس، نمازِ ہُنٛد عروج، نمازِ ہٕنٛز چوٹی۔ یعنی کر چھُ اکھ بندٕ خدایس پوٗرٕ تہٕ بالکل نزدیٖک گژھان، سُہ گوٚو سجدٕ وِزِ۔ تہٕ سجدسٕے منٛزٕے آو سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام شہید کرنہٕ۔ یا أتھۍ سجدٕ پٮ۪ٹھ سر تھوٚد تُلتھٕے آو امیر المومنینس علیہ الصلوۃ والسلامس تہِ ضرب دِنہٕ۔ پرٛٮ۪تھ کانٛہہ سجدٕ چھُ خدایہِ سٕنٛدِ خٲطرٕ، پرٛٮ۪تھ کانٛہہ سجدٕ چھُ خدایہِ سٕنٛدِ خٲطرٕ۔ حتیٰ ییٚمہِ وِزِ خداوندِ کریٖمن ملٲیکن ووٚن، "تُہۍ کٔرِو حضرت آدمس سجدٕ"، سُہ سجدٕ تہِ اوس اصلی خدایہِ سٕنٛدِ خٲطرٕ۔ حضرت آدم اوس قبلہٕ، سجدٕ اوس خدایہِ سٕنٛدِ خٲطرٕ۔ یا ییٚمہِ وِزِ حضرت یوسف علیہ الصلوۃ والسلامس سجدس ؤتھۍ پنٕنۍ بٲے تہٕ پنُن بابہٕ، سُہ سجدٕ تہِ اوس کٔمۍ سٕنٛدِ خٲطرٕ؟ خدایہِ سٕنٛدِ خٲطرٕ۔ حضرت یوسف کیٛاہ ٲسۍ پانہٕ؟ قبلہٕ۔ قبلہٕ ٲسۍ تَمہِ وِزِ تتھ سجدٕکۍ۔ ابلیسن ووٚن اکہِ دۄہ، شیطانن ووٚن حضرت موسیٰ علیہ الصلوۃ والسلامس، "موسیٰ، اگر بہٕ توبہٕ کرٕ، خداے بخشا مےٚ؟" حضرت موسیٰ علیہ السلام ووٚنُس، "ابلیس، کینٛہہ چھُنہٕ پرواے، بہٕ وَنہٕ پروردگار عالمس کہِ اگر ابلیس توبہٕ کرِ، خدایا، ژٕ بخشکھا أمِس؟" حضرت موسیٰ علیہ الصلوۃ والسلام کھٔتۍ کوہ طورس، خداوندِ کریٖمس کوٚرُن عرض، "خدایا، یہِ ابلیس، یہِ شیطان سمکھیوم، شیطان اوسُم ونان کہِ اگر بہٕ توبہٕ کرٕ، مےٚ بخشا خداے؟" خدایَن ووٚنُس، "آ، بہٕ بخشس، مگر یتھ پٮ۪ٹھ مےٚ یہِ کٔڑِتھ ژھُن، سۄ کٲم کٔرِن نَیہِ سرٕ۔" کتھ پٮ۪ٹھ آو کٔڑِتھ ژھٕننہٕ شیطان؟ سجدٕ نہ کرنس پٮ۪ٹھ، سجدٕ نہ کرنس پٮ۪ٹھ۔ دوٚپُس، "نیر گژھ، ابلیسس ون، ژٕ کر حضرت آدم سٕنٛزِ قبرِ پٮ۪ٹھ سجدٕ، بہٕ بخشے۔ ژےٚ کوٚرُتھ نہٕ زِندٕ آدمس سجدٕ کینٛہہ، وۄنۍ نیر گژھ، وۄنۍ کر تٔمۍ سٕنٛزِ کتھ پٮ۪ٹھ؟ قبرِ پٮ۪ٹھ سجدٕ۔" حضرت موسیٰ علیہ الصلوۃ والسلام ؤتھۍ ابلیسس، "ابلیسا، شیطانا، خداے تعالیٰ چھُے فرماوان کہِ ژےٚ نا کوٚرُتھ نہٕ زِندٕ آدمس سجدٕ کینٛہہ، نیر وۄنۍ گژھ قبرِ پٮ۪ٹھ کرُس سجدٕ۔" شیطانن کوٚر انکار، دوٚپُس، "نہ، ییٚلہِ نہٕ مےٚ زِندٕ آدمس کوٚر، تہٕ وۄنۍ کتہِ کرٕ بہٕ مُمتِس آدمس، نعوذ باللہ، سجدٕ؟" توے چھِ تفسیٖرِ منہاج الصادقینٕچ روایت کہِ امہِ برونٛہہ، طوفانِ نوح برونٛہہ اوس حضرت آدم دفن کوہ ابو القبیس۔ کوہ ابو القبیس چھِ اکھ کوہ اکھ، سۄے ٲس دفن جاے ییٚتنَس حضرت آدم علیہ السلام دفن ٲسۍ۔ مگر ییٚمہِ وِزِ پتہٕ طوفانِ نوح آو، حضرت نوح سُنٛد طوفان آو، جناب نوحن علیہ الصلوۃ والسلامن پرٛٲٹ قبر حضرت آدم سٕنٛز۔ حضرت نوح علیہ السلامن پرٛٲٹ قبر، پتہٕ نِیَن حضرت آدم کوٚرُن دفن کتھ جایہِ؟ بیٚکِس أکِس کوہس پٮ۪ٹھ، یتھ نجف اشرفُک کوہ ونان چھِ۔ تہٕ یتٮ۪ن وٕنکیٚنس امیر المومنین علی ابن ابی طالب علیہ السلام دفن چھُ، تٔتھۍ قبرِ منٛز۔ اکھ صلوات۔ امیر المومنین کتھ قبرِ منٛز چھُ دفن؟ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام چھِ حضرت آدم سٕنٛزِ قبرِ منٛز دفن۔ بلکہِ اڑٮ۪ن ہٕنٛدِ خٲطرٕ چھِ آسان یہِ نٔو کتھ تہِ، ہاے ہے، اسہِ تہِ اوس نہٕ بوٗزمُتُے زانٛہہ۔ یہِ چھِ پرٛٲنۍ کتھ۔ یہِ چھےٚ سۄے قبر ییٚتٮ۪ن حضرت نوح چھُ پانہٕ تہِ دفن، أتھۍ منٛز چھُ حضرت آدم تہِ دفن، أتھۍ منٛز آیہِ امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام تہِ دفن کرنہٕ۔ صلوات، ہاں۔ گوٚو حضرت آدم علیہ الصلوۃ والسلام ٲسۍ نہٕ ہمیشہِ أتی دفن کینٛہہ، تِم ٲسۍ کوہِ ابو قبیسس پٮ۪ٹھ۔ پتہٕ تُلۍ حضرت نوحن، کٔرِن ٹرانسفر کوٚت؟ نجف اشرف۔ کتھ چھُ مےٚ ونٕنۍ سجدس پٮ۪ٹھ۔ ییٚلہِ تہِ رسول نازنین نبی الکریم حضرت محمد مصطفیٰ ییٚلہِ تہِ رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم سجدٕ کرہن، ابو جہلس اوس، سُہ اوس تِل مِلا اُٹھان ابو جہل، یعنی سُہ اوس نہٕ برداشت گژھان یہِ سجدٕ کِہیٖنۍ۔ اَکہِ دۄہ آو ابو جہل یی کٔرِتھ أنٛدرٕ کِنۍ فٲصلہٕ تہٕ قصد کٔرِتھ کہِ آز مارن بہٕ رسول اکرم سجدٕ کِس حالتس منٛز۔ درٛاو تہِ ابو جہل، ووت تہِ ییٚتٮ۪ن رسول کریم سجدٕ کران ٲسۍ، ییٚتٮ۪ن نزدیٖک ووت، تتٮ۪ن کٔرٕن تھار ابو جہلس، درٛاو واپس۔ دوٚپُس، ابو جہلا، ژَے گٔیوکھ رسول نازنین مارنہِ، مورتھن کۄن نہٕ۔ دوٚپنکھ، ییٚلہِ بہٕ نزدیٖک گوس، مےٚ باسیو مےٚ تہٕ رسولس درمیان واریاہ بوٚڑ فٲصلہٕ، بہٕ کھوٚژُس۔ تہٕ توے آو نفرا اکھ بخدمت رسالت مآب صلی اللہ علیہ وآلہ وسلم۔ دوٚپنس، یا رسول اللہ، مےٚ چھِ گۄناہ واریاہ، میٲنۍ گۄناہ کِتھ پٲٹھۍ ہرن؟ رسول کریمو فرمونس، اکثر السجود، زیادٕ کر سجدٕ، زیادٕ کر سجدٕ۔ أسۍ چھِ کُنہِ ساتہٕ نٮ۪ماز پرو زیٖٹھ، سجدس چھِ أسۍ کران ژوٗر یا رُکوَس چھِ کران أسۍ ژوٗر، وسان کھسان۔ سجدے چھُ نٮ۪مازِ ہُنٛد کلایمیکس۔ سجدے چھِ نٮ۪مازِ ہٕنٛز گوٗج۔ سجدے چھُ چوٹی عبادتٕچ، یتھ أسۍ ژوٗر کران چھِ، یتھ أسۍ جلدی جلدی کران چھِ۔ رسول کریم فرمونس، اکثر السجود، سجدٕ کر زیادٕ پہمتھ، چاہے نٮ۪مازِ منٛز، چاہے نٮ۪مازِ ورٲے۔ نٮ۪مازِ ورٲے تہِ یی سجدٕ کرنہٕ، نٮ۪مازِ ورٲے تہِ یی سجدٕ کرنہٕ۔ مےٚ چھُنہٕ سۄ وٕنکیٚس نٮ۪ماز پرٕنۍ، مثال، نٮ۪ماز ٹایمٕے چھُنہٕ، صُبحٕچ 10 بجے، مگر مےٚ کوٚرُن دِل خۄش کہِ بہٕ کرٕ ہا وٕنکیٚس سجدٕ اکھ پروردگار سٕنٛدِ خٲطرٕ۔ اتھ سجدس چھِ پنٕنۍ عبادت، چھِ یہِ الگ انڈیپینڈنٹ عبادت، اتھ چھُ ثواب الگ۔ فرمونس رسول کریمن، اکثر السجود، سجدٕ کر زیادٕ، فانه يحط الذنوب كما تحط الريح الورق الشجر۔ تِتھ پٲٹھۍ چھُ گۄناہ پٮ۪وان ۂرِتھ، تِتھ پٲٹھۍ چھُ گۄناہ پٮ۪وان ۂرِتھ، یِتھ پٲٹھۍ واوٕ سۭتۍ کُلۍ پنہٕ ؤتھٕر چھِ ۂرِتھ پٮ۪وان۔ کمہِ سۭتۍ؟ سجدٕ سۭتۍ۔ توے فرماوان نبی اعظم صلی اللہ علیہ وآلہ وسلم سُنٛد شیٚیِم جانشین حضرت امام جعفر صادق علیہ السلام۔ صادق آل محمد فرماوان، ما من عبادة اشد على ابلیس من السجود۔ ابلیسس چھنہٕ تیٖژ کانٛہہ عبادت گوٚب باسان، ییٖژاہ سجدٕ چھس باسان۔ ؤنِو کیٛازِ؟ أتھۍ پٮ۪ٹھ ژھُنُن نا کٔڑِتھ تہِ سُہ۔ سُہ ژھُنُکھ أتھۍ پٮ۪ٹھ بِچارٕ کٔڑِتھٕے۔ وۄنۍ چھُ تٔمِس باسان یِہوٚے عبادت ساروی کھۄتہٕ گوٚب۔ تہٕ بیٚیہِ چھُنہٕ ابلیس پتہٕ برداشی کران کہِ انسان کیٛاہ واتہِ سجدو ذٔریعہٕ خۄدایس نزدیٖک۔ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ سجدٕ۔ سجدٕ چھُ عبادتُک کلایمیکس، ٲخری حد۔ یعنی انسان اگر عبادت کرِ تہِ یا روزِ گۄڈٕ خۄداے سٕنٛز یادس منٛز استاد، ولی امہِ کھۄتہٕ زیادٕ پتہٕ کرِ خۄداے سٕنٛز یادس منٛز رکوع۔ اینڈس کیٛاہ کرِ؟ سجدٕ کھۄتہٕ ہُریمان جاے چھنہٕ پتہٕ، امہِ کھۄتہٕ چھنہٕ کانٛہہ طریٖقے عبادت چھُنہٕ سجدٕ پتہٕ کِہیٖنۍ۔ توے فرماو امام صادق علیہ السلام، ما من عبد یسجد للہ سجدة الا رفع اللہ لہ درجة۔ کٕہٕنۍ بندٕ چھُنہٕ سجدٕ کران خۄداے سٕنٛدِ خٲطرٕ، مگر ییٚلہِ تہِ سجدٕ کرِ، تیٚلہِ چھُ اکھ اکھ درجہٕ خۄداے أمِس ہُراوان، اکھ اکھ درجہٕ ہُراوان۔ چاہے نمازِ ہُنٛد سجدٕ کرِ، چاہے وٲجب سجدٕ کرِ، چاہے مستحب سجدٕ۔ یہِ تہِ چھُ وننہٕ یِوان کہِ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم اگر خۄش خبر بوزِ ہے، سجدس وسہِ ہے۔ اگر بُرٕ خبر بوزِ ہے، سجدس وسہِ ہے۔ اگر کٲنٛسہِ ہٕنٛدِ یِنٕچ خبر بوزِ، سجدٕ کرِ ہے۔ اگر کُنہِ نعمتُک یُن بوزِ، مطلب کانٛہہ نعمت سا واتہِ وُنی مُسلمانن، یِمن سا واتہِ مالِ غنیمت، رسول کریم کیٛاہ اوس کران تیٚلہِ؟ سجدٕ۔ تی ووٚنمو مےٚ اوترٕ پٮ۪ٹھ، اوترٕ ووٚن مےٚ رکوع کِس بارس منٛز، اوترٕ ووٚن مےٚ سجدٕ کِس بارس منٛز۔ رکوع تہٕ سجدٕ، یِم چھِ پانے عبادت زٕ، انڈیپینڈنٹ عبادت۔ یِم چھِ انڈیپینڈنٹ عبادت، آزاد عبادت۔ یِم چھِ خداوندِ کریٖمن وۄنۍ نمازِ منٛز تہِ بَرِمَژ۔ امام سجاد علیہ الصلوۃ والسلام فرماوان کہِ ییٚلہِ تہِ رسول کریم کٲنٛسہِ نفرس وٕچھِ ہے نامُکمل سجدٕ کران، رسول کریمس اوس دل گژھان سٮ۪ٹھاہ رنجیٖدٕ، سٮ۪ٹھاہ رنجیٖدٕ۔ پرٛژھس، یا رسول اللہ، تۄہہِ کیٛازِ چھُو دل گژھان رنجیٖدٕ؟ دوٚپنکھ، ہتا ییٚمہِ چیٖز ذٔریعہٕ انسان تھزر لبہِ ہے، انسان ہا تٔتھۍ کران ژوٗر۔ ییٚمہِ چیٖز ذٔریعہٕ انسان بزر لبہِ ہے، انسان ہا تٔتھۍ کران ژوٗر۔ یا رسول اللہ، کَمہِ سۭتۍ؟ دوٚپنکھ، سجدٕ سۭتۍ۔ سجدے چھُ سُہ چیٖز یُس انسانس ہیوٚر کھالہِ۔ مےٚ ووٚنمو گۄڈٕنِکِس جُمعس منٛز تہِ، اگر ژوٗر ژوٗر کران چھُ، ژوٗرس کیٛاہ چھُ اسلٲمی حُکُم؟ أمِس کیٛاہ کٔرِو؟ اَتھٕ ژٔٹِوُس۔ مگر سٲنِس فقہس منٛز نہٕ، یِم باقٕے فقہ اَسہِ اسلٲمی چھِ، تِمن منٛز چھُ اَتھٕ ژَٹُن ژوٗرس۔ فقہ اہل تشیع، فقہ جعفریس منٛز نہٕ کِہیٖنۍ۔ فقہ جعفریس منٛز کیٛاہ چھُ أمِس کرُن؟ اوٚنٛگجہِ ژَٹنہِ۔ اَتھٕ کیٛازِ نہٕ؟ چوٗنٛکہِ یہِ چھُ اعضائے سجدو منٛز اکھ جُز۔ أسۍ زن کرو سجدٕ، یہِ اَتھٕ تُلون تھوٚد، سجدٕ چھُنہٕ مُکمل کِہیٖنۍ، اَسہِ کوٚر اوٚڑُے سجدٕ۔ تَوَے چھُنہٕ ژوٗرس اَتھٕ یِوان ژَٹنہٕ سٲنِس فقہس منٛز کِہیٖنۍ۔ أمِس ژٔٹِو کٔژ؟ اوٚنٛگجہِ ژٔٹِو أمِس۔ أسۍ ہٮ۪کو نہٕ ژوٗرس تہِ سجدٕ کرنُک حق تھپہِ نِتھ کِہیٖنۍ۔ اچھا، اکھ شخصا آو بخدمتِ رسول اکرم حضرت محمد مصطفیٰ، صلوات ہا۔ اکھ نفر آو بخدمت رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم، دوٚپنس، یا رسول اللہ، بہٕ اوسُس أکِس واریاہس وقتس ظٲلِم، مےٚ چھُ ظُلم سٮ۪ٹھاہ کوٚرمُت، یِمو اَتھو چھُ خطا سٮ۪ٹھاہ کوٚرمُت۔ یا رسول، وۄنۍ کوٚر مےٚ توبہٕ تہِ، مگر وُنہِ زن چھُم نہٕ بیٚہوان کہِ کیٛاہ پتہ خۄداے بخچہ ما نہ بخچہ ما۔ رسول کریمو فرمونس، اعونی بطول السجود، بہٕ ہا کرے مدد، بہٕ ہا کرے شفاعت، مگر اعونی، ژٕ تہِ کر مےٚ اورٕ مدد اکھ۔ یا رسول، بہٕ کیٛاہ مدد کرے؟ بہٕ تہٕ گۄناہ گار، بہٕ تہٕ خطا کار، مےٚ تہٕ گۄناہ تہٕ عصیان کٔرمٕتۍ، بہٕ کیٛاہ مدد کرے؟ دوٚپنس، اعونی بطول السجود، مےٚ کر مدد پننیو زیٹھیو سجدو سۭتۍ۔ ژٕ کر زیٖٹھۍ سجدٕ، بہٕ کرے پتہ پگاہ کیٛاہ کرے شفاعت، ییٚلہِ ژٕ زیٖٹھۍ سجدٕ کرے۔ گوٚو، ییٚمہِ وِزِ انسان سجدس وسان چھُ، أمۍ سٕنٛدِ جبیٖنہٕ پٮ۪ٹھ، أمۍ سٕنٛدِ ڈٮ۪کہٕ پٮ۪ٹھ چھُ اکھ نوٗر اکھ ساطع گژھان۔ رسول کریم فرماوان، یہِ نوٗر چھُ واتان آسمان کٮ۪ن بُلندین تام۔ توے اوس خۄدِ رسول اکرم صلی اللہ علیہ وآلہ وسلم پنٕنۍ سجدٕ، خاص کر مستحب نمازن ہٕنٛدۍ سجدٕ زیٹھراوان۔ حتیٰ صحابی تہِ ٲسۍ کُنہِ ساتہٕ پریشان گژھان، خبر رسول کریمن کیازِ زیٹھرو از یوٗتاہ سجدٕ، خٲرٕے چھا، بٮ۪مار ما گٔے؟ یا کُنہِ ساتہٕ ٲسۍ رسول کریم سجدٕ زیٹھراوان، وٲجِب نمازِ ہُنٛد سجدٕ چھُکھ اَکی لٹہِ زیٹھرومُت۔ کر؟ ییٚلہِ اَکہِ دۄہ حضرت امام حسین علیہ السلام 4-5 وٕہٕرۍ ٲسۍ یا 4 وٕہٕرۍ ٲسۍ، مےٚ چھُنہٕ پوٗرٕ ذہنس منٛز کٔژ وٕہٕرۍ ٲسۍ، حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم ؤتھۍ سجدس۔ اکھ بچہ ہنا آے صف پتہٕ صف، صف پتہٕ صف، کھٔتۍ کتٮ۪ن؟ دوشے مبارک حضرت رسول اکرم صلی اللہ علیہ۔ اگر انسان رکوعس منٛز آسہِ تہٕ بچہ آسہِ پُشتس پٮ۪ٹھ، انسان وۄتھِ رکوع پٮ۪ٹھ تھوٚد، بچس چھُ ؤسۍ پٮ۪نُک، أمِس چھُ لگنُک خطرٕ۔ مگر سجدس منٛز نہٕ، سجدس منٛز ہیٚکہِ آرام سان۔ مگر رسول نازنین پرارے، دپان أڑۍ 72 لٹہِ پوٚرُن سبحان ربی الاعلیٰ۔ بہرحال، یہِ ٲس عظمت ہاوٕنۍ أمِس نفرٕ سٕنٛز، یُس شانِ مبارکن پٮ۪ٹھ رسول کریمس کھوٚت۔ سُہ کُس چھُ؟ حضرت امام حسین۔ اکھ صلوات ہا۔ رٲوی چھُ، أمِس چھُ ناو جمیل ابن دراج۔ جمیل ابن دراجس آو وننہٕ، دوٚپُس، "ہے جمیلا، ژٕ چھُکھ زبردست سجدٕ کران، ژےٚ چھُے سجدٕ کران کران ڈٮ۪کس نشان لوٚگمُت۔" تٔمۍ جمیلن ووٚننکھ، "ہیو، تۄہہِ چھُو نہٕ تیٚلہِ امام صادق سٕنٛدۍ زیٖٹھۍ سجدٕ وٕچھمٕتۍ؟ اگر تُہۍ امام صادق سٕنٛدۍ زیٖٹھۍ سجدٕ وٕچھِو، تُہۍ ؤنِو نہٕ مےٚ زٕہٕنۍ چھُکھ زیٖٹھۍ سجدٕ کران۔ کتہِ صادق آلِ محمد سٕنٛدۍ زیٖٹھۍ سجدٕ، کتہِ جمیل سٕنٛدۍ زیٖٹھۍ سجدٕ؟ امام باقر فرماوان، اقرب ما یکون العبد الی اللہ وہو ساجد۔ خدایس نزدیٖک چھُ تیٚلہِ گژھان بندٕ، نزدیٖک ییٚلہِ انسان سجدٕ کِس حالتس منٛز چھُ انسان خدایس نزدیٖک گژھان، سجدٕ کِس حالتس منٛز۔ امیر المومنین اوس سیکیورٹی گارڈ پنُن، أمِس اوس ناو نوف، نوف بقالی۔ أڑۍ دپان یہِ اوس فلسطینُک، اصلی اوس یہِ شامُک، اتھ ٲسۍ سٲرسٕے ونان شامٕے، شامات، فلسطینُک ایریا، شام وغیرہ، سیریا۔ اتہِ کُے اوس یہِ نوف روزن وول، نوف بقالی۔ ییٚمہِ دۄہ امیر المومنین ژوٗرِم خلیفہٕ بناونہٕ آو، پتہٕ آو یہِ as a security guard, personal bodyguard بناونہٕ امیر المومنین علی ابن ابی طالب علیہ السلامس۔ نوف بقالی ونان، مےٚ ییٚلہِ تہِ راتھ کیُتھ أچھ کھُلان ٲس، بہٕ اوسُس وٕچھان امیر المومنین سجدس منٛز۔ پتہٕ اوس مےٚ یِتھ پٲٹھۍ اوٗنٹہٕ سٕنٛدِس کوٚٹھِس گیٚنہِ گژھان چھےٚ، تِمے گیٚنہِ اوسُس وٕچھان بہٕ امیر المومنین سٕنٛدِس ڈٮ۪کس سجدٕ کِس حالتس منٛز کران کران۔ یعنی سجدٕ کران کران ٲس تِمے گیٚنہِ امیر المومنین سٕنٛدِس ڈٮ۪کس پٮ۪ٹھ۔ تہٕ حتیٰ امیر المومنینس لوٚگ ضرب تہِ کیٛاہ کران کران؟ سجدٕ۔ امام حسین علیہ السلام سٕنٛز شہادت تہِ کیٛاہ وٲژ؟ سجدٕ کران کران۔ تہٕ امام زین العابدین علیہ السلامن کٔرۍ تِتھ پٲٹھۍ سجدٕ، تِتھ پٲٹھۍ سجدٕ، تٔمِس پیوٚو ناوٕے سید الساجدین، سجدٕ گُزارن ہُنٛد سردار۔ تہٕ حتیٰ زندانس منٛز اوس کُنہِ ساتہٕ پانے ہارون رشید یِوان، پتہٕ اوس تجسس کران، پتہٕ اوس زندانٕکۍ تِم لۄکٕٹۍ روشن دان مٕژراوان، بہٕ وٕچھِ ہا امام موسیٰ کاظم، رسول کریم سُنٛد سٔتِم جانشین، کیٛاہ چھُ زندانس منٛز کران۔ پتہٕ اوس کُنہِ ساتہٕ ونان ہارون رشید أمِس، یُس نہ زندان بان آسہِ، دوٚپُس، "یا، مےٚ نے یِوان موسیٰ ابن جعفر اَتھے، سُہ کتہِ؟" دوٚپُس، "بادشاہ، وٕچھِو پانے، أکِس چھُنہ ژادر، یہِ چھِ ژادرٕے یٲژ۔" دوٚپُس، "یہِ چھَنہٕ ژادر کینٛہہ، یہِ چھُ موسیٰ ابن جعفر سجدس منٛز۔" گوٚو حضرت امام موسیٰ کاظم علیہ الصلوۃ والسلام، توے فرماوان اسرار الصلاتس منٛز امام راحل حضرت امام خمینی، تٔمۍ سٕنٛدِس روحس کرو ہدیہ اکھ صلوات۔ امام خمینی رحمۃ اللہ علیہ فرماوان، اگر کانٛہہ انسان صحیح معنین منٛز سجدٕ کرِ، صحیح معنین منٛز سجدٕ کرِ، انسان سٕنٛدِ زندگی ہٕنٛدۍ تمامن خسارن ہُنٛد ازالہٕ گژھِ، تمام نۄقصانن ہُنٛد ازالہٕ، ییٚلہِ اگر پٔزۍ پٲٹھۍ صحیح معنس منٛز سجدٕ کرِ۔ امام باقر علیہ السلام چھُ فرماوان کہِ رسول کریمس اگر خۄش خبر میلہِ ہا، سجدٕ کرِ ہا، بُرٕ خبر میلہِ ہا، سجدٕ کرِ ہا۔ وۄنۍ اگر امام پانہٕ دۄن دَرٮ۪ن دی ہا صلاح کرنٲوِتھ، گۄڈٕ اوس کران سجدٕ۔ ییٚلہِ صلاح کرنایون، پتہٕ تہِ کیٛاہ اوس کران؟ سجدٕ۔ یہِ چھُ أکِس جایہِ رٮ۪وایتن منٛز موضوع نٮ۪بر، ونہٕ بہٕ اکھ بریکٹس منٛز کتھ۔ فرماوان چھُ رسول نازنین صلی اللہ تعالیٰ علیہ وآلہ وسلم، "من مشى فی صلح بین اثنین"، اگر کانٛہہ نفرا دۄن دَرٮ۪ن دی صلاح کٔرِتھ، نیتھٕے یٲژ کٔرٕن نہٕ، بہٕ دِمہٕ ہا دۄن دَرٮ۪ن کیٛاہ کٔرِتھ، چاہے یہِ مٲلۍ پٔتھٕر زٕ چھِ، چاہے ماجہِ پٔتھٕر چھِ، چاہے ہمساے، چاہے بٲژ زٕ، یان أمۍ نیتھٕے یٲژ کٔر، وُنہِ گوٚو نہٕ کامیاب کینٛہہ، وُنہِ چھَنہٕ پَے صلاح دیکھا کٔرِتھ کِنہٕ تِنہٕ لاینَس تَتہِ۔ مثال، یہِ درٛاو گَرِ، اَمے وِزِ چھُ خۄداوندِ کریم أمِس زٕ چیٖز عنایت کران۔ کیٛاہ کیٛاہ؟ صلی علیہ ملائکۃ السما، آسمانٕکۍ تمام ملائک چھِ أمِس پٮ۪ٹھ درود تہٕ سلام سوزان۔ اللہم صل علی محمد و آل محمد۔ ہے، کیٛازِ؟ درود تہٕ سلام کیٛازِ أمِس پٮ۪ٹھ؟ أمۍ کیٛاہ کوٚر تیوٗتاہ؟ ہے، یہِ درٛاو نا دۄن دَرٮ۪ن کیٛاہ کرنہِ؟ کامیاب گوٚوا؟ نہ، وُنہِ گوٚو نہٕ، یہِ درٛاوٕے یوت وُنہِ۔ خۄدایَس کوٗتاہ چھُ صلاح کرناوُن پسنٛد؟ زٕ دٔرۍ رلاوٕنۍ پانہٕ ؤنۍ، دۄن دَرٮ۪ن پانہٕ ؤنۍ یَکُت دیُن کٔرِتھ چھُ کوٗتاہ خۄدایَس ٹوٹھ۔ یان یہِ درٛاو، زٕ انعام چھُ خۄداے دِوان۔ گۄڈٕنیُک انعام کیٛاہ چھُ؟ صلی علیہ ملائکۃ السما، آسمانٕکۍ تمام ملائکہ چھِ سوزان أمِس پٮ۪ٹھ درود تہٕ بیٚیہِ۔ دوٚیِم انعام، وکتب لہ ثواب لیلۃ القدر، تہٕ خۄداوندِ کریم چھُ أمِس نامۂ اعمالس اَمے وِزِ شبِ قدرِ ہٕنٛدۍ ثواب عنایت لیکھان۔ اللہم صل علی محمد و آل محمد۔ تُہۍ کٔرِو اندازٕ أتی کہِ نفر درٛاو صلاح کرنہٕ خٲطرٕ، وُنہِ چھَنہٕ پَے کامیاب گوٚوا کِنہٕ نہ۔ خۄداے چھُ أمِس بٔڑۍ زٕ انعام أتی دِوان۔ پتہٕ اگر کامیاب گژھِ، پتہٕ چھَنہٕ کتھٕے۔ اچھا، گوٚو امام باقر علیہ السلام فرماوان، اگر میون بابہٕ، امام زین العابدین دۄن دَرٮ۪ن دی ہے صلاح کٔرِتھ، صلاح کرنہٕ پتہٕ کیٛاہ اوس کران؟ سجدٕ۔ گوٚو سجدٕ چھُ اکھ بٔڑ بار عبادت، بٔڑ بار عبادت۔ توے اگر کانٛہہ مسلہٕ آسہِ نہٕ ژےٚ حل گژھان کِہیٖنۍ، یا بٮ۪مار آسہِ، شفا آسہِ نہٕ لبان کِہیٖنۍ، سجدٕ کر۔ مسلہٕ آسہِ نہٕ حل گژھان کِہیٖنۍ، سجدٕ کر۔ کُنہِ چیٖزس آسہِ کھُر آمُت، کُنہِ رِشتس آسہِ شرُک آمُت، کُنہِ مسلس آسہِ تھوٚپ تہٕ رُکاوٹ آمٕژ، سجدٕ کر۔ یہِ سجدٕ چھُ ہٮ۪کان تمام کھُرۍ مُژرٲوِتھ، بنٛد دروازٕ ہٮ۪کان یَلہٕ ترٛٲوِتھ، بنٛد قُلُف ہٮ۪کان مُژرٲوِتھ۔ سجدٕ۔ شیخ عباس قمی چھُ لیکھان منتہی الآمالس منٛز، ییٚمہِ وِزِ امام العصر، امام زمان علیہ الصلوۃ والسلام، یہِ ہسا یہِ بدُنیا آیہِ، تِمو تہِ کیٛاہ کوٚر گۄڈٕ؟ سجدٕ۔ سجدٕ کوٚرُکھ گۄڈٕ۔ تہٕ لہذا سجدٕ چھِ اکھ عظیٖم تریٖن عبادت نمازِ ہٕنٛز، نمازِ ہٕنٛز۔ اسلام کے دامن میں بس اس کے سوا کیا ہے؟ یہِ چھُنا سجدٕ، یہِ چھُ شعر۔ اسلام کے دامن میں بس اس کے سوا کیا ہے؟ ایک ضرب ید اللہ، ایک سجدۂ شبیر۔ اکھ گوٚو ضرب ید اللہ۔ ضرب ید اللہ کُس ضرب؟ یُس امیر المومنین لوے یورٕ جنگِ خندقس منٛز، نہ کہِ یُس امیر المومنینس لویُکھ، نہ۔ ییٚمہِ وِزِ جنگِ خندق اوس، امیر کائنات، امیر المؤمنین علی ابن ابی طالب علیہ السلام درٛایہِ، تٔمِس کیٛاہ اوس تٔمِس ناو ظالمس مقابلہٕ، پٔتۍ کِنۍ لوے مرحب اوس أمِس ناو، مرحب شاید۔ رسول کریمن فرمو پٔتۍ کِنۍ، دوٚپُن، ضربۃ علی یوم الخندق افضل من عبادۃ الثقلین۔ آز خندق کہِ دۄہ علی سُنٛد اکھ ضرب لایُن چھُ زٔمیٖنس تہٕ آسمانس درمیان یِم تہِ بندگانِ خدا چھِ، تِہنٛدِ عبادت کھۄتہٕ چھُ اکھ ضرب بہتر تہٕ افضل۔ گوٚو، یُس تَمہِ وِزِ مولا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام ضرب لوے، کہِ رسول کریمو فرمو، ضربۃ علی یوم الخندق افضل من عبادۃ الثقلین، اکھ سُہ ضرب ید اللہ۔ اسلام کے دامن میں بس اس کے سوا کیا ہے؟ ایک ضرب ید اللہ، ایک سجدۂ شبیری۔ بیٚیہِ سید الشہداء سُنٛد سُہ سجدٕ، یُس تٔمۍ کربلہٕچہِ تاپہٕ تَسہِ سیٚکھِ پٮ۪ٹھ انجام، جھکا جو سر سجدے میں تو بغیر سر کے اٹھا۔ امام حسین علیہ السلام سُنٛد، یعنی، بہٕ چھُس نا کُنہِ ساتہٕ وَنان کہِ امام حسین علیہ الصلوۃ والسلامن دیُت پنُن جان سجدٕ کِس حالتس منٛز۔ یعنی یُس عبادت تہٕ عبادتٕچ گوٗج کۄس چھےٚ منٛزباگ؟ سجدٕ۔ سجدٕ پتہٕ چھنہٕ کانٛہہ عبادتھا تھٔز کِہیٖنۍ۔ یعنی در اوج عبادت چھُ سید الشہداء پنُن زُو کران حوالہٕ کٔمِس؟ خداوند۔ جھکا جو سر سجدے میں تو بغیر سر کے اٹھا، عبودیت کے طریقے سکھا دیے تو نے۔ خدایا، واسطہٕ چھی سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام سُنٛد۔ خداوندا، یتھ ماہ مبارک رمضانس منٛز یتھ سمنس تہٕ پرنس کر اسہِ شرف قبولیت نصیب۔ خدایا، اسہِ چھُے نہٕ منٛگُن تہِ تگان چانہِ بارگاہہِ منٛز۔ اسہِ چھُے نہٕ منٛگُن تگان۔ خداوندا، سٲنِس منٛگنس، سٲنِس سمنس کر شرف اجابت عطا۔ کانٛہہ شک چھُنہٕ خداوندا، أسۍ چھِ اعتراف کران پننٮ۪ن گۄنہن۔ گۄناہ گار چھِ أسۍ، خطا کار تہٕ عصیان کار چھِ أسۍ۔ سٲنۍ قلم چھِ گۄنہو بٔرِتھ آمٕتۍ۔ سٲنۍ نامۂ اعمال چھِ گۄنہٕکہِ سیاہی سۭتۍ سیاہ۔ خدایا، واسطہٕ چھی رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد، بیٚیہِ تٔمۍ سٕنٛدٮ۪ن اہلِ بیتِ اطہارن ہُنٛد سانٮ۪ن گۄنہن گُزران۔ ییٚمہِ ماہِ مبارک رمضانٕکۍ شب، نۄم ایام، ییٚمِکۍ ژِہۍ انوے وسیلہٕ تہٕ شفیع، نۄم پاک ییٚمہِ ایامٕکۍ شب تہٕ روز چھی وسیلہٕ تہٕ شفیع۔ خداوندا، أسۍ چھِ اعتراف پننٮ۪ن گۄنہن ہُنٛد کران۔ خداوندا، یِمو شبو کے پاس، یِمو لمحو کے پاس، ییٚمہِ رٮ۪تہٕ کے پاس سانٮ۪ن گۄنہن گُزران۔ عذابِ قبر نِش امان، فشارِ قبر نِش کر تہٕ آزاد۔ سکرت الموت کر سانہِ خٲطرٕ آسان، منازل القبر کر سانہِ خٲطرٕ آسان، منازل الآخرت کر سانہِ خٲطرٕ آسان۔ خۄدایا، سانٮ۪ن دادٮ۪ن کٔرۍزِ دوا، سانٮ۪ن دادٮ۪ن کٔرۍزِ دوا، سانٮ۪ن مرضن کرتہٕ شفا، شفائے عاجل کرتکھ نصیب۔ بحق بسم الله الرحمن الرحيم۔ إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر۔ اللهم صل على محمد وآل محمد۔ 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 بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. وصلى الله على سيدنا ونبينا أبي القاسم مصطفى محمد. اللهم صل على محمد وآل. وصل على علي أمير المؤمنين والفاطمة والحسن والحسين سيدي شباب أهل الجنة. صل على محمد وآل محمد. وصل على علي بن الحسين زين العابدين، وعلى محمد بن علي باقر علم النبيين، وعلى جعفر بن محمد. اللهم صل على محمد وآل محمد. وصل على موسى بن جعفر وعلى علي بن موسى وعلى محمد بن علي وعلى علي بن محمد. اللهم صل على محمد وعلى الحسن بن علي وعلى الحجة القائم المنتظر المهدي صلوات الله عليه وعليهم أجمعين. اللهم صل على محمد. بسم الله الرحمن الرحيم. اللهم كن لوليك حجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم. اللهم ارزقنا توفيق الطاعة وبعد المعصية وصدق النية وعرفان الحرمة وأكرمنا بالهدى والاستقامة وسدد ألسنتنا بالصواب والحكمة واملأ قلوبنا بالعلم والمعرفة وطهر بطوننا من الحرام والشبهة واكفف أيدينا عن الظلم والسرقة واغضض أبصارنا عن الفجور والخيانة واسدد أسماعنا عن اللغو والغيبة برحمتك يا أرحم الراحمين. صلوات. اللهم صل على محمد. أوصيكم عباد الله ونفسي بتقوى الله۔ مومنیٖنن چھِ گُزٲرِش، تِم پکن برونٛہہ کُن، برونٛہہ کُن، بیٚیہِ چِر چِر پہمتھ بیٚہن اکھ أکِس سۭتۍ سۭتۍ۔ ییٚمہِ وِزِ حضرت آدم علیہ الصلوۃ والسلامس ترکِ اولیٰ گوٚو، ترکِ اولیٰ گٔے بہتریٖن عمل، دِژٕن نہٕ انجام کینٛہہ۔ 30 دۄہن تام روٗد حضرت آدم علیہ الصلوۃ والسلام سٕنٛزِ یٔڈ اندر امیُک اثر، امہِ ترکِ اولہُک اثر۔ واریاہ چیٖز چھِ انسانس جینسن منٛز منتقل گٔمٕتۍ۔ یِتھے پٲٹھۍ چھُ دپان حضرت آدم علیہ الصلوۃ والسلامس یُس ترکِ اولُک اثر روٗد 30 دۄہن، سُہ اثر زٲیِل کرنہٕ خٲطرٕ انسانس نِش چھِ روزٕ آمژٕ وٲجِب قرار دِنہٕ، تاکہِ یہِ گژھِ تَمہِ نِش پاک۔ رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم چھِ فرماوان کہِ اگر کانٛہہ انسان 30 دۄہن روزٕ تھایہِ، اکھ مبطلات دی نہٕ انجام، محرمات دی نہٕ انجام، گۄناہ دی نہٕ انجام، خطا دی نہٕ انجام، خداوند کریم چھُ پانس پٮ۪ٹھ ستھ چیٖز وٲجِب کران۔ یعنی ییٚمہِ وِزِ انسانن 30 دۄہن ہٕنٛدۍ روزٕ انجام دِتۍ، أمۍ وُچھ خداوند کریمن، أمۍ نہ کوٚر نہٕ گۄناہ تہِ وۄنۍ کانٛہہ یِمن 30 دۄہن۔ أمۍ نہ دیُت نہٕ کانٛہہ تہِ خطا انجام یِمن 30 دۄہن۔ خداے تعالیٰ چھِ ستھ چیٖز پانس پٮ۪ٹھ وٲجِب کران۔ کیٛاہ کیٛاہ؟ گۄڈٕنیتھ، اگر کُنہِ ساتہٕ بالواسطہ، بلا واسطہ، عمداً، سہواً لقمہ حرامُک کانٛہہ اثرا أمۍ سٕنٛدِ دہان کِنۍ بۄن اوس ووٚتھمُت، سُہ چھُ خداوند کریم پِگلاوان۔ دوٚیِم چیٖز، خداوند کریم چھُ پانس پٮ۪ٹھ فرض کران کہِ انسان انہٕ بہٕ پننِس رحمتس نزدیٖک۔ ترٛیٚیِم چیٖز کہِ سکرت الموت چھُ انسانس پٮ۪ٹھ آسان گژھان۔ سکرت الموت گوٚو سُہ مرحلہ اکھ، ییٚمہِ وِزِ ملک الموت برونٛہہ کُن یِیہِ تہٕ چانہِ دہان کِنۍ نی چون زُو نٮ۪بر۔ علماء لیکھان، سخت تریٖن مرحلہ چھُ یہِ سکرت الموت، ییٚمہِ خٲطرٕ وننہٕ یِوان چھُ قرآن مجیدس اندر تہِ، غالباً چھُ یہِ سورہ قاف، کیٛاہ؟ ییٚمہِ وِزِ سکرت الموت طٲری گژھِ انسانس پٮ۪ٹھ، کہِ تَمہِ وِزِ کیٛاہ کرِ انسان؟ کِتھ پٲٹھۍ آسن عن الیمین وعن الشمال قعید، ما یلفظ من قول الا لدیہ رقیب عتید۔ انسانس پھورِ نہٕ اکھ لفظ تہِ، دپہِ، خدایا، مےٚ کیٛاہ گوٚو یتھ زبٲنہِ؟ مےٚ کتھن ہٕنٛز کتھ آسہٕ تگان کرنہِ، مےٚ کُن چھُنہٕ وٕنکیٚس زیٚوِ پھوران کانٛہہ لفظ۔ خدایا ونٮ۪س، وجاءت سکرت الموت بالحق ذلک ما کنت منہ تحید۔ ژےٚ ہا ٲے سکرت الموت، ملک الموت ہا گٔے برونٛہہ کنہِ حٲضِر۔ وۄنۍ ہا چھُے ملک الموت چانہِ دہانہٕ کِنۍ تہٕ چانہِ چانٹہِ کِنۍ چون زُو ہٮ۪وان نٮ۪بر کڑُن، توے چھُے نہٕ پھوران کِہیٖنۍ۔ ییٚلہِ زِندٕ اوسُکھ، ییٚلہِ جوان اوسُکھ، ژےٚ ٲسی نہٕ فلک یژان، مےٚ برابر تہِ چھا کانٛہہ؟ آز کر کتھا، آز چھُکھ پیوٚمُت، ملک الموت چھُے چانہِ دہان کِنۍ چون زُو نٮ۪بر کڑان۔ فرماو رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم، اگر کانٛہہ 30 دۄہن ہُنٛد روزٕ انجام دِیہِ، بٲطل کرِ نہٕ، محرمات دی نہٕ انجام، گۄناہ دی نہٕ انجام اتھ دوران کِہیٖنۍ، خداوند کریم کرِ سُہ سکرت الموت أمۍ سٕنٛدِ خٲطرٕ آسان۔ اللہم صل۔ یُس ییٚمہِ ماہِ مبارک رمضانٕچ بۄچھِ تہٕ تریش، یہِ ہسا یہِ ژالہِ، خداوند کریم چھُس قیامت کہِ بۄچھِ تہٕ تریش نِش نجات دِوان۔ بیٚیہِ خداوند کریم چھُ أمِس ییٚمہِ بۄچھِ بدلہٕ جنتہٕ کٮ۪ن نعمتن تہٕ جنتہٕ کِس غذاہس قٲبِل بناوان۔ بیٚیہِ چھےٚ روزدٲری سۭتۍ صفت خداوندی، چھےٚ نا اکھ صفت اکھ، تتھ چھُ وَنان صفت صمدیہ، اللہ الصمد۔ صمدُک معنی کیٛاہ گوٚو؟ صمد گوٚو خدا چھُ بے نیاز، تٔمِس چھنہٕ کٲنٛسہِ ہٕنٛز ضوٚرتھٕے، تٔمِس چھیی نہٕ کٲنٛسہِ، سُہ چھُ بے نیاز۔ خداوند کریم فرماوان کہِ اگر ہسا کانٛہہ وۄنۍ 30 دۄہن ہُنٛد روزٕ دَرِ، مکروہات دی نہٕ انجام، بہٕ ترٛاوٕ پنٕنۍ صفت صمدیٕچ اکھ پرٛو أمِس انسانس منٛز، صفت صمدیٕچ پرٛو ترٛاوس منٛز۔ کیٛازِ انسان تہِ بنیو نا یِمن 8 گٲنٛٹن بے نیازٕے، 2 منٹ کے لیے صحیح، پننہِ لیولہِ تہِ صحیح، بے نیاز تہِ بنیو۔ کھٮ۪ن چٮ۪ن نِش گوٚو مُبرا، دوٚپُن، مےٚ چھُنہٕ وۄنۍ کھٮ۪ن چٮ۪ن ضوٚرتھ کِہیٖنۍ۔ گوٚو خداوند کریم دپان، صفت صمدیٕچ اکھ پرٛو تہٕ زٕژ ترٛاوس بہٕ منٛز۔ بیٚیہِ چھےٚ روزدٲری سۄ عبادتھا اکھ، یتھ پٮ۪ٹھ فرشتہٕ تہِ چھِ کران فخر، کیازِ تِم چھِ ہٮ۪کان رکوع تہِ کٔرِتھ۔ سۄ فرشتہٕ، ملائکہ چھِ رکوع تہِ کران، ملائکہ چھِ سجدٕ تہِ کران، ملائکہ تہِ چھِ قیام تہِ کران، مگر ملائکہ چھِنہٕ روزدار ہٮ۪کان روٗزِتھ۔ ملائکہ چھِ نماز تہِ پران، ملائکہ چھِ تسبیح و تقدیس و تمہید سورُے کران، مگر روزدار چھِنہٕ ہٮ۪کان روٗزِتھ کِہیٖنۍ۔ گوٚو یہِ روزدٲری ہٕنٛز نعمت چھےٚ فقط تہٕ فقط کٔمِس؟ انسانسٕے یٲژن۔ صیام، صیامُک معنی کیٛاہ گوٚو؟ صیام گوٚو رُک جانا، ٹھہر جانا، رُکُن۔ گوٚو ییٚتہِ چھُ انسان أکِس چیٖزس نِش رُکان بظٲہِر، کھٮ۪نس نِش، مگر یہِ لفظِ أکِس چیٖزس نِش رُکُن چھُ أمِس رُکاوان واریاہن چیٖزن نِش۔ یہِ چھُ پریکٹس اکھ۔ چھا صحیح کتھ؟ بظٲہِر رُکیو یہِ اَکہِ چیٖز نِش، ببٲطِن چھُ یہِ رُکان واریاہن چیٖزن نِش۔ تہٕ رُکُن تہِ چھُس۔ توے فرماوان آسمانی امامتُک پوٗنٛژِم خورشیدِ ہدایت، پوٗنٛژِم آفتاب، حضرت امام محمد باقر علیہ الصلوۃ والسلام۔ امام باقر علیہ السلام فرماوان کہ رمضان چھُ خۄداے سٕنٛدیو ناوو منٛز اکھ ناو اکھ۔ أڑۍ چھِ وَنان رمضان، رمضان چھُنہٕ کینٛہہ، رمضان، رمضان، رمضان۔ رمضان چھُ خۄداے سٕنٛدیو ناوو منٛز اکھ ناو۔ تَوَے گژھِ نہٕ فقط وَنُن ژھوٚرُے رمضان کینٛہہ، بلکہِ گژھِ وَنُن ماہِ مبارک رمضان۔ امیر المومنین چھُنا فرماوان، دَپان، لا تقولوا رمضان، مہٕ ؤنِو رمضان، ولکن قولوا شہر رمضان، مگر ؤنِو ماہِ مبارک رمضان۔ رمز، رمز، رے میم ضاد، رمز۔ رمزُک معنی کیٛاہ گوٚو؟ رمزُک معنی گوٚو جلا دینا، زٲلِتھ ژھٕنُن۔ اگر کُنہِ جایہِ ڈیر آسہِ، کینٛہہ ژھۄٹھ ڈیر آسہِ یا لٔکٕر آسہِ یا پن آسہِ، بہٕ ترٛاوٕ اتھ پیٹرول، پتہٕ دِمس تُج، بس ژھٕنن زٲلِتھ، اتھ چھِ ونان رمز کرُن۔ یتھ رٮ۪تس کیٛازِ ووٚنُکھ رمضان؟ شاید چھُس اکھ وجہ تسمیہ یہِ کہِ یِمن دۄہن گۄڈنِچہِ روزٕ آیہِ فرض کرنہٕ، سۄ ٲس گرمی ہُنٛد موسم، جلسہ دینے والی گرمی، جلسہ دینے والی، توے ووٚنُکھ رمضان۔ نتہٕ ما ووٚنُکھ یِتھ پٲٹھۍ کہِ رسول کریم چھُ پانے فرماوان صلی اللہ تعالیٰ علیہ وآلہ وسلم کہِ یتھ رٮ۪تس آو رٮ۪تُک رمضان وننہٕ اَوٕ مۄکھٕ، رمز گوٚو زالُن، تہٕ یہِ رٮ۪تھ چھُ انسانس گۄنہن تِتھے پٲٹھۍ زالان۔ اکھ صلوات ہا۔ خطبہ شعبانیس منٛز تہِ یا تمہِ پتہٕ تہِ فرموو نبی کریم صلی اللہ تعالیٰ علیہ وآلہ وسلمو کہِ اگر انسانس پاے لگہِ یِمن رٮ۪تن 30 دۄہن ہٕنٛز فضیلت تہٕ عظمت کۭژاہ تھٔز چھےٚ، انسان کرِ ہمیشہِ خۄدایس کُن دعا، خۄدایا، پوٗرٕ ؤریُک ؤری گوٚژھ یُتھُے آسُن۔ مگر بدنصیب، بدنصیب انسان سُہ اکھ ہا، یُس انسان یِم دۄہ تہِ کھٮ۪وان چھُ گٔنٛزرِتھ، یِم دۄہ تہِ مۄکلاوان کیٛاہ؟ گٔنٛزرِتھ۔ آ، زٕ دۄہ مۄکلے، وۄنۍ روٗدۍ 29، وۄنۍ روٗدۍ 28 دۄہ، وۄنۍ روٗدۍ 27 دۄہ۔ سانٮ۪ن ائمن تہٕ امامن ہٕنٛز سیرت ٲس نہٕ یِژھ کینٛہہ۔ تِم ٲسۍ نہٕ یہِ ماہِ مبارک رمضان گٔنٛزرِتھ مۄکلاوان کِہیٖنۍ، بلکہِ تِم ٲسۍ ونان کہِ ہاے، اکھ دۄہ مۄکلیو۔ امام زین العابدین، سید الساجدین، علی ابن الحسین، امام سجاد ٲسۍ ونان یتھ، یہِ چھےٚ عید الاولیاء۔ اولیاہن ہٕنٛز کیٛاہ چھےٚ یہِ؟ عید۔ ماہِ مبارک رمضان چھِ اولیاہن ہٕنٛز عید۔ بیٚیہِ ماہِ مبارک رمضانس چھا اَوٕ مۄکھٕ فضیلت کہِ یتھ منٛز چھُ روزدار پٮ۪وان روزُن؟ نہ، امِچ فضیلت چھنہٕ روزدٲری سۭتۍ کینٛہہ۔ ماہِ مبارک رمضانس چھُ خداوند کریمن الگ اکھ شرف بخشمُت، یہِ چھُ تھوٚد۔ هذا شهر عظمته، امِچ عظمت، وكرمته، امیُک کرم، وشرفته وفضلته على الشهور، امیُک کرم، امیُک فضل چھُ باقین تمامن رٮ۪تن پٮ۪ٹھ۔ پتہٕ فرماو خداوند کریم، وهو الشهر الذي فرضت صيامه عليه، تہٕ یہِ چھُ سُے رٮ۪تھا یتھ منٛز روزٕ تہِ چھِ آمٕژ اسہِ پٮ۪ٹھ وٲجب قرار دِنہٕ۔ مگر روزدٲری سۭتۍ یٲژ چھنہٕ ماہِ مبارک رمضانس فضیلت کینٛہہ، اتھ چھِ پنٕنۍ فضیلت الگ۔ اتھ منٛز چھِ پتہٕ روزدٲری تہِ آمٕژ اتھ پٮ۪ٹھ قرار دِنہٕ۔ یہِ چھُ شہر اللہ، خداے سُنٛد رٮ۪تھ۔ یِتھ پٲٹھۍ أسۍ ونان چھِ نا کُنہِ ساتہٕ، فلٲنۍ چیٖز چھُ حرم۔ اگر أسۍ گژھو امام حسین علیہ السلام سٕنٛدِس ضریحس نِش، دپان یہِ چھُ حرم اتٮ۪ن۔ یعنی کینٛہہ چیٖز یِم نیٚبرٕ کنہِ حلال ٲسۍ، أنٛدرٕ کنہِ کران کیٛاہ چھِ تِم؟ حرام۔ أسۍ گژھو مسجد نبوی، أسۍ گژھو مسجد الحرام، چھا ٹھیٖک؟ خانہ کعبس نِش۔ تتھ کیٛاہ ونان أسۍ؟ حرم، حرمین۔ حرم گوٚو، یہِ چھُ آسان، یُس ٹُکرٕ چھُ، یوٗتاہ یہِ زٔمیٖن چھےٚ، یہِ چھُ حرم۔ یہِ کیٛازِ چھُ حرم؟ نیٚبرٕ کنہِ ٲسۍ کینٛہہ چیٖز حلال، تِم چھِنہٕ اتہِ وۄنۍ حلال۔ اتہِ چھِ الگ، یہِ ہسا یہِ، روٗلٕز گژھان امپلمنٹ۔ اکھ گوٚو حرم زمینی، زٔمیٖنُک حرم، زٔمیٖنَس منٛز حرم۔ یہِ مسجد چھےٚ، یہِ تہِ چھِ اَکہِ قٕسمٕچ کیٛاہ؟ حرم۔ یہِ نیٚبرٕ کنہِ حلال، یہِ چھُنہٕ سُہ حلال سُہ چیٖز کِہیٖنۍ۔ چھا صحیح کتھ؟ بیٛاکھ گوٚو حرم زمانی۔ اکھ گوٚو حرم زمینی، یہِ گٔے زمینی حرم، یَتھ منٛز أسۍ وٕنکیٚس بِہِتھ چھِ۔ بیٛاکھ گوٚو حرم زمانی، بیٛاکھ گوٚو زمانُک حرم۔ ماہِ مبارک رمضان تہِ چھُ حرم، مگر زمانُک حرم۔ گۄڈٕ پٮ۪ٹھ 30مِس تام چھِ کینٛہہ چیٖز حلال، کینٛہہ چیٖز حرام، تِتھ پٲٹھۍ کہِ باقین رٮ۪تن منٛز کیٛاہ چھِ تِم؟ حلال۔ گوٚو یہِ چھُ حرم زمانی، یہِ چھُ حرم زمینی۔ ماہِ مبارک رمضانس چھِ الگ فضیلت، پتہٕ چھُ خۄدایَن روزدٲری تہِ اتھ منٛز قرار دِژمٕژ۔ نہ کہِ فضیلت چھنہٕ اتھ، اوٕ مۄکھٕ کہِ یہِ چھِ روزدٲری۔ تۄہہِ توٚروٕ فِکرِ؟ پتہٕ چھُ شبِ قدرِ ہِش عظیٖم تریٖن شب تہِ خۄداوندِ کریٖمن أتھۍ رٮ۪تس اندر تھوٚومُت قرار۔ چھا صحیح کتھ؟ عظیٖم تریٖن۔ توے ونان کہِ یتھ مُبارک رٮ۪تس منٛز چھُ پرٛٮ۪تھ کانٛہہ دُعا انسان سُنٛد قبوٗل۔ توے ٲسۍ سٲنۍ پرٛٲنۍ کینٛہہ مراجع، کینٛہہ مجتہدیٖن، تِم ٲسۍ باضٲبطہٕ لسٹ بناوان دُعاہن ہُنٛد۔ پوٗرٕ ؤریَس تھاوان لسٹ بنٲیِتھ کہِ شبِ قدرِ منٛز منٛگو یہِ دُعا۔ کہِ شبِ قدرِ منٛز چھُنہٕ دُعا رد گژھان کِہیٖنۍ۔ یِہوٚے چھُ سُہ رٮ۪تھ ییٚتہِ نَسَن أکِس عملہِ بدلہٕ چھُ خۄداوندِ کریٖم دۄگنہٕ، ترٛۄگنہٕ، ژۄگنہٕ ثواب عطا کران۔ یِہوٚے چھُ سُہ رٮ۪تھ یَتھ رٮ۪تس منٛز جنت چھُ آرٲیِش کران مومِن سٕنٛدِ باپتھ۔ وننہٕ چھُ یِوان یہِ تہِ کہِ ییٚتھۍ رٮ۪تس منٛز چھِ انسان سٕنٛز عقل کٲمِل گژھان۔ اگر ماہِ مبارک رمضانس منٛز روزدار روزِ، پتہٕ دِیہِ نہٕ کانٛہہ تہِ مُبتلا تہٕ بٲطل انجام، انسان سٕنٛز عقل چھےٚ گژھان کٲمِل، اعتماد نفس چھُ انسانس منٛز بڑان، سیلف ڈسپلنڈ چھُ انسان بنان۔ یتھ رٮ۪تس منٛز اگر اکھ آیہِ قرآن پرِ، زن کوٚرُن پوٗرٕ ختمِ قرآن۔ مےٚ پوٚر فقط قل هو الله احد، زن پوٚرُم سورُے قرآن۔ تہٕ توٚروٕ فِکرِ؟ دپان ییٚلہِ تہِ امام جعفر صادق علیہ الصلوۃ والسلام کُنہِ مُصیبتس منٛز گرفتار گژھان، تِم ٲسۍ روزٕ دَران۔ یا پیغمبر اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم چھُ فرماوان کہِ شیطان چھُ آسان انسان سٕنٛدٮ۪ن رگو پین منٛز دورٕ دورٕ کران، تہٕ یہِ ماہِ رمضانٕچ بۄچھِ چھےٚ شیطان سٕنٛدِس دورٕ دورس غٲب کران، یہِ نٮ۪بر کڑان، نٮ۪بر کڑان۔ اعضا تمام صوم میں رہتے ہیں روزہ دار، روزہ ہزار رکھتے ہیں ہم ایک ماہ میں۔ یتھ منٛز چھُنہٕ اصلی اکھ انسان کُنُے زوٚنُے روزدار کینٛہہ، أمِس چھِ واریاہ چیٖز روزدار، زٮ۪و تہِ، کَن تہِ، أچھ تہِ۔ اکثر گۄناہ چھُنہ گژھان کَمہِ سۭتۍ؟ گۄڈٕ زیٚوِ سۭتۍ۔ ییٚلہِ امیر المومنینس آو پرٛژھنہٕ، نفرا آو تٔمِس برونٛہہ کُن، سُہ ناو حمام۔ خطبہ حمام چھُے نہج البلاغس اندر۔ مولا، مےٚ ؤنۍتو، متقیٖنن ہٕنٛدۍ صفات کیٛاہ گٔے؟ مولاہن فرمونس نہٕ گۄڈے متقیٖن گوٚو نماز گُزار وغیرہ، نہ، دوٚپُس منطقہم الصواب۔ گۄڈٕنِچ خصلت چھِ متقی انسانس، زٮ۪و چھِ أمِس سیوٚد آسان۔ یہِ چھُنہٕ زیٚوِ سۭتۍ ٹۄپھ دِوان بیٚکِس۔ باقین دۄہن منٛز چھِ زٮ۪وٕ سۭتۍ پنٕنۍ ٹۄپہٕ لایان، زیٚوِ سۭتۍ کٲنٛسہِ انسان سٕنٛدِس دِلس زخم لایان۔ مگر ماہِ مبارک رمضان چھُ سُہ رٮ۪تھا اکھ، یتھ منٛز چٲنۍ زٮ۪و تہِ گژھِ روزدار آسٕنۍ۔ یُتھ نہٕ زیٚوِ سۭتۍ ٹۄپھ لایکھ، یُتھ نہٕ زیٚوِ سۭتۍ کٲنٛسہِ زخم دِکھ۔ کیازِ یہِ زٮ۪وٕے چھِ انسانس تاران تہِ تہٕ ماران تہِ۔ توے خداوند کریم تہِ چھُنہ فرماوان قرآن مجیدس اندر، یا ایھا الذین آمنوا اتقوا اللہ، تقوی کٔرِو اختیار، وقولوا قولا سدیدا، کتھ کٔرِو سیوٚد، کتھ کٔرِو دٔر، یُتھ نہٕ واردیدی کتھ کٔرِو، یُتھ نہٕ پننہِ کتھِ سۭتۍ بیٚکِس تیٖر لگٲیِو، یُتھ نہٕ کٲنٛسہِ مسلہٕ وٲلِو۔ کُنہِ ساتہٕ پتہٕ دپان أسۍ، مےٚ کیٛاہ ووٚنمَس؟ مےٚ نے ووٚنمَسٕے نہٕ کینٛہہ، مےٚ ووٚنمَس سیوٚدُے۔ ہتا یار، ژےٚ نا ووٚنتھَس سیوٚدُے، ژےٚ مورتھَن یہِ پننہِ کتھِ سۭتۍ۔ ژےٚ أمِس مسلہٕ وولُتھ، اگر کُنہِ جایہِ کٲنٛسہِ مدد کران چھِ أسۍ، پتہٕ چھِ نٮ۪بر کُن نیران، پتہٕ دپان، اگر نہٕ یِمن تَمہِ دۄہ بہٕ کرٕ ہا نا مدد، یِم آسَن آز بیٚچھان سٲری۔ یہِ چٲنۍ کتھ چھےٚ کُنہِ ساتہٕ ماران انسانس، چھِ مسلہٕ والان۔ لہذا پنٕنۍ زٮ۪و تہِ تھٲیزِ کنٹرولس منٛز یتھ ماہِ مبارک رمضان منٛز۔ اکھ ٲخری کتھ، بہٕ زیٹھٕ نہٕ وۄنۍ زیادٕ کینٛہہ۔ سُہ گوٚو، اوترٕ پٮ۪ٹھ واریاہو دوستانو کٔر میسیج مختلف علاقو پٮ۪ٹھ، سُہ گوٚو ٹایمہٕ لحاظ، یُس ٹایمس اسہِ یہِ چھُ۔ دپان حظ چھِ، صُبحٲے حظ چھِ أڑۍ پران سُلہِ بانگ، أڑۍ چھِ پران ژیٖرۍ اذان۔ افطار چھِ أڑۍ سُلے مۄکلاوان، أڑۍ چھِ ژیٖرۍ، أڑۍ چھِ وغیرہ، أڑۍ چھِ ہُپٲرۍ، أڑۍ چھِ پرٛٲنسٕے کیلنڈرس پٮ۪ٹھ، أڑۍ دَپان تَنہٕ پٮ۪ٹھ أسۍ ٲسۍ غلط، أڑۍ چھِ نٔیِس کیلنڈرَس پٮ۪ٹھ۔ اَسہِ ؤنۍ تو، أسۍ کیٛاہ کَرو؟ ییٚلہِ اِنسانَس پنٛنہِ جایہِ شک آسہِ، وۄنۍ وۄنۍ کَروا ہُہ کِنہٕ وۄنۍ کَرو یہِ، أمِس پٮ۪ٹھ چھُ آمُت وَننہٕ، یہِ کٔرِن احتیاطَس پٮ۪ٹھ۔ سٲنِس فقہس منٛز چھُ باضٲبطہٕ احتیاط، اکھ باضٲبطہٕ پِلر اکھ چھُ احتیاط۔ احتیاطس پٮ۪ٹھ عمل کیٛاہ گوٚو؟ مےٚ چھُ دۄن گِلاسن منٛز چھُ دَپان چھِ، چےٚ حظ ژٕ ترٛیش، مگر أکِس منٛز چھُے زہر۔ بہٕ چَمہٕ ترٛیش یِمن دۄن منٛز؟ بہٕ ترٛاوٕ دۄنوَے یَلہٕ، یہِ گوٚو احتیاط۔ گوٚو نا؟ یا یِتھَے پٲٹھۍ کہِ بُتھ چھُ چھَلُن، وضوٗ چھُ کَرُن، مگر کھۄنہٕ پٮ۪ٹھ چھُ آب ترٛاوُن۔ احتیاط کیٛاہ وَنان؟ کھۄنہٕ پٮ۪ٹھ ہیوٚر پٮ۪ٹھ ترٛاو آب، تاکہِ پوٗرٕ گژھِ یقیٖن کھۄنہٕ وَٹھ آو آبَس منٛز۔ احتیاط چھُ أتھۍ وَنان۔ ژٕ کھس اکھ قدم پتھ، تاکہِ پوٗرٕ گژھِ نَے یقیٖن۔ اگر أسۍ مانو پرٛونُے کیلنڈر تہِ صحیح، 2 منٹ کے لیے، وۄنۍ گٔے نا اتھ منٛزباگس گٔے نوٚو کیلنڈر تہِ درٛاو، گٔے نا زٕ چیٖز۔ انسان سٕنٛز عقل اگر احتیاطس پٮ۪ٹھ عمل کرِ، احتیاط کیٛاہ ونان؟ افطار گژھِ حظ 5 منٹ برونٛٹھٕے گژھُن کِنہٕ 10 منٹ لیٹ گژھُن؟ یعنی 10 منٹ لیٹ گژھِ، یعنی پوٗرٕ گژھِ یقیٖن کہِ وۄنۍ چھُنہٕ شکھا وکھا افطارس کِہیٖنۍ۔ تہٕ احتیاط چھُ یی وَنان کہِ صُبحُک یُس اِمساک أسۍ کران چھِ، سحر ترٛاوان چھُ کھیوٚن، یہِ ترٛاوا 5 منٹ لیٹ کِنہٕ 10 منٹ سُلے؟ ییٚتٮ۪ن پوٗرٕ پاے چھےٚ کہِ مےٚ ہا ترٛوو برونٛٹھٕے۔ یہِ گوٚو احتیاط۔ پتہٕ ییٚلہِ مےٚ بندے حقیٖرن اتھ پٮ۪ٹھ سوٗنٛچ، یُس یہِ نوٚو کیلنڈرُک ٹایم چھُ، یہِ چھُ احتیاطسٕے پٮ۪ٹھ مبنی۔ اتھ چھنہٕ بانگ سُلہِ کینٛہہ افطارٕچ، اتھ کیٛاہ چھِ 10 منٹ لیٹٕے۔ اتھ کیٛاہ چھُ ہورٕ اِمساک 10 منٹ سُلے۔ کوٗشِش کٔرِو احتیاطسٕے پٮ۪ٹھ پکنٕچ۔ تہٕ یِم ونان چھا، یہِ کتہِ اوٚنوٗ؟ یہِ چھُ بوٚڑ بار انسٹِٹیوٗٹ اکھ۔ بٔڑۍ بٔڑۍ مُجتہدیٖن چھِ اتھ پٮ۪ٹھٕ۔ یہِ چھُنہٕ بیٚیہِ، یہِ چھُنہٕ سُہ مسلے اکھ کہِ دپو اتھ چھُ مرجع، یہِ چھُ أکِس ایکسپٲرٹ سٕنٛز ضروٗرت۔ تِمو ایکسپٲرٹو ووٚن، یہِ ہسا چھُ صحیح ٹایم کشمیٖر خٲطرٕ، سرینگر خٲطرٕ، یا سرینگر کہِ گِرد و نواح یِم چھِ علاقہٕ۔ تِمو ووٚن۔ وۄنۍ اگر بہٕ کرٕ سوال، یُس تۄہہِ امہِ برونٛہہ کیلنڈر اوسوٕ، سُہ کتہِ اوسوٕ اوٚنمُت؟ ہاں؟ نہ، تتہِ اوس نہٕ اوٚنمُت کینٛہہ۔ سُہ کتہِ اوسُکھ اوٚنمُت؟ لکھنوس تہٕ کٔشیٖرِ گژھِ آسمان زٔمیٖن فرق۔ کُجا تِہُنٛد افق، کُجا سون افق۔ چھا صحیح کتھ؟ تہٕ یُس وۄنۍ یِم ٹیکنالوجی چھِ، اتھ گٔے کٔژ تام ؤری، لیوا انسٹِٹیوٗٹس گٔے کٔژ تام ؤری۔ اسہِ یُس امہِ برونٛہہ پرون اوس، سُہ کتہِ اوس اوٚنمُت تیٚلہِ؟ تِمو تہِ اوس نہٕ دیُتمُت کِہیٖنۍ۔ چھُنہ سوال چھُنہ اتہِ نَس۔ چلو، وۄنۍ مہٕ کٔرِو تُہۍ پرٲنِس پٮ۪ٹھ تہِ عمل کِہیٖنۍ، وۄنۍ مہٕ کٔرِو تُہۍ نٔیِس پٮ۪ٹھ تہِ عمل کِہیٖنۍ۔ تۄہہِ اگر باسان چھُ، تُہۍ کٔرِو احتیاطسٕے پٮ۪ٹھ عمل۔ سُہ گوٚو پانے کہِ ہُہ یُس نوٚو کیلنڈر چھُ، سُہ چھُ احتیاطسٕے پٮ۪ٹھ۔ چھا صحیح کتھ؟ 10 منٹ برونٛہہ سحر ترٛاوُن۔ اچھا، بیٚیہِ نٮ۪مازِ صبح کِس بارس منٛز وَنو، ؤری کِس ؤریَس چھُ مےٚ، بہٕ وَنہٕ ذٲتی پَنُن عادت چھُ مےٚ نٮ۪مازِ صبح کِس بارس منٛز، ذٲتی۔ چھُنہٕ ضروٗری تُہۍ تہِ کٔرِو پَتہٕ تی۔ ییٚلہِ تہِ پوٗرٕ ؤری کِس ؤریَس، ییٚلہِ تہِ نٮ۪مازِ صبحٕچ بانگ گژھِ، بہٕ چھُس برابر 20 مِنٹہِ بعد پَران نٮ۪ماز۔ یہِ چھُ مےٚ پَنُن عادت اَکھ۔ مےٚ اوس فادر جنتی، سُہ اوس یی کران۔ برابر نٮ۪مازِ صبح پتہٕ 20 منٹ بعد چھُس بہٕ نٮ۪ماز پران۔ بہٕ پرٕ نہٕ 20 منٹن نٮ۪ماز تیٖتِس کالس کینٛہہ۔ بانگ مطلب گوٚو وۄنۍ پٔرِو نٮ۪ماز۔ توے چھُ آمُت وۄنۍ اتٮ۪ن دِنہٕ اِمساک، یعنی ترٛٲیِو برونٛٹھٕے کھیوٚن چیوٚن، پتہٕ ییٚلہِ بانگ پران، پتہٕ تہِ ییٚلہِ 10 منٹ گژھان، پتہٕ پٔرِو نٮ۪ماز۔ یی چھُ نٮ۪ماز شامس تہِ۔ وضوٗ کٔرِتھ ژھان بِہِتھ، ہورٕ چھُ اللہ اکبر گژھان، یورٕ چھُ لگان اَسہِ اللہ اکبر کرُن، اتھ منٛز چھُ اشکال۔ پرٛٲرِو تاکہِ پوٗرٕ گژھِ یقیٖن، وۄنۍ چھَنہٕ پرابلم، وۄنۍ چھُ نٮ۪مازِ ہُنٛد ٹایم ووت، وۄنۍ چھَنہٕ پرابلم کٕہٕنۍ۔ یہِ چھُ ماہِ مُبارک رمضان ورٲے تہِ یہِ کیلنڈر تۄہہِ اپناونٕچ ضروٗرت۔ یہِ چھُنہٕ ماہِ مُبارک رمضانٕے یوتن کِہیٖنۍ۔ خدایا، واسطہٕ چھی حضرت امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِ عظمتُک، صدیقہ طاہرہ حضرت فاطمۃ الزہرا سلام اللہ علیہا سٕنٛدِ مرتبُک۔ خداوندا، یتھ جماعتس پٮ۪ٹھ کر، حاضرینن پٮ۪ٹھ کر پنٕنۍ رحمت خاصُک نزول۔ سانٮ۪ن گۄنہن کر غفران۔ یِم اسہِ منٛز بیمار چھِ، التماس چھِ کران پننٮ۪ن پننٮ۪ن بیمارن ہٕنٛدِ خٲطرٕ۔ ملتمسین چھِ، خداوندا ییٚمہِ آنہٕ کر تِہنٛدٮ۪ن بیمارن پننہِ لطفُک دوا۔ عالم اسلام کٮ۪ن مشکلاتن کر آسان۔ مسلمانن کر اتحاد اتفاق نصیب۔ دشمنان انسانیت، دشمنان اسلام، بالخصوص امریکہ، اسرائیل، تِہنٛدۍ آلۂ کار تکفیری ہا کرتکھ نیست و نابود۔ لشکر اسلامس کر فتح نصرت عطا۔ ایرانس کر فتح نصرت عطا۔ یِم تہِ دُنیاہس منٛز مسلمانان چھِ یا دُنیاہس منٛز روزان، پانہٕ ؤنۍ کرتکھ اتحاد تہٕ اتفاق نصیب۔ وۄنۍ اوس سوال اکھ گوٚمُت، اگر کسی گھر میں سیت ہو تو روزے قبول ہوگا کہ نہیں؟ یہِ سیت توٚر نہٕ فکری کیٛاہ چھُ؟ یہِ چھا اردو لفظ کِنہٕ بیٚیہِ کانٛہہ لفظ؟ میت ہوگا کِنہٕ سیت اوس یہِ؟ مےٚ چھَنہٕ پَے سیتُک مطلب۔ اگر کسی گھر میں میت ہو تو روزے قبول ہوگا کہ نہیں؟ یہِ چھُ سوالٕے گۄڈٕ، اگر کُنہِ گرس منٛز میت آسہِ۔ وۄنۍ اگر کانٛہہ میت آسہِ، سُہ ما روزِ تٔتی پتہٕ سُہ میت؟ سُہ یی نہٕ دفن تہِ کرنہٕ۔ روزٕ کیٛازِ گژھِ نہٕ قبوٗل؟ سوالس کیٛاہ چھُ؟ اگر کسی گھر میں میت ہو، وۄنۍ مانو میتٕے چھُ۔ اگر کسی گھر میں میت ہو تو روزے قبول ہوگا کہ نہیں؟ اگر کُنہِ گرِ مرِ کانٛہہ، یِہُنٛد روزٕ گژھِ قبوٗل کِنہٕ نہ؟ گژھٮ۪کھ نہ قبوٗل توتہِ؟ روزٕ قبوٗل گژھُن چھُ مرنس سۭتۍ واٹھ کٕہٕنۍ، سُہ چھُ توتہِ تٔمِس روزدار روزُن۔ یا پزِ یِتھ پٲٹھۍ یِمن سوال کرُن کہِ اگر وۄنۍ کانٛہہ کُنہِ گرِ موٗد، یِمن گرٕ والٮ۪ن پزِ روزدار روزُن کِنہٕ نٮ۪ماز پزِکھٕ پرٕنۍ؟ روزدار تہِ پزٮ۪کھ روزُن۔ روزٕ، نٮ۪ماز، یِم چھنہٕ یہِ ہسا یہِ معاف زٕہٕنۍ تہِ۔ یِم چھنہٕ معاف زٕہٕنۍ تہِ۔ یا سوال کرن وٲلِس اوسا بیٚیہِ کینٛہہ سوال اصلی کرُن، أمِس توٚگ نا؟ مُمکِن چھُ تہِ تہِ۔ أمِس ما آسہِ بیٚیہِ کینٛہہ اصلی پرٛژھُن۔ چھا صحیح کتھ؟ بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر.